اسلام علیکم ویورس تُہۍ وٕچھو أمِس یِتھ کٔنۍ أمِس بَچَس پرٛابلِم کَمرَس أمِس چھُ سٕپاینَل اِشوٗ ایمٕز تہِ اَسہِ نیوٗمُت یِم چھِ فادَر یِمَن ارشِد صٲب ارشِد احمد شاہ صٲب تہٕ یہِ چھِ أمِس بَچَس مُبشِرَس مَدَر شی اِز آلسو سَفرِنٛگ فرٛام برٛیسٹ کینسَر تہٕ یِمَن چھِ وٕنکیٚنَس واریاہ پرٛابلِم تُہۍ وٕچھو یِمَن ہٕنٛز رِپوٹٕس یہِ چھُ ایمٕز آل اِنڈیا اِنسچوٗٹ آف میڈِکَل ساینسٕچ رِپوٹٕس یہِ حظ چھُ أمِس چھِ سٔرجٔری لَگان کَمرَس اگر نہٕ أمِس یہِ سٔرجٔری وٕنکیٚنَس یہِ کَرِ نہٕ کِہیٖنۍ خۄدا نہ خاستہٕ ہیٚکہِ یہِ برٛینَس کٔرِتھ ڈیمیج دیٹ وِل اِوینچُؤلی کاز ڈیتھ تہٕ یِم چھِ وٕنکیٚنَس واریاہ پرٛابلِمَس منٛز تُہۍ ہیٚکِو وٕچھِتھ یِم آل اِنڈیا میڈِکَل اِنسچوٗٹٕکۍ یِم رِسیٖپٹٕس یِم ڈاکٹرن ہٕنٛز رِکَمنڈیشنٕز أمِس کۭژاہ پرٛابلِم چھِ یِم چھِ أمۍ سٕنٛز ای سی جی وغیرہ رِپوٹٕس وٕچھو حظ یِم چھِ رِکَمنڈیشنٕز آل اِنڈیا میڈِکَل اِنسچوٗٹ چھِ أمِس چھِ سٔرجٔری اَتہِ کَرٕنۍ آن اِمِجِیٹ بیسِز یہِ حظ چھِ یِمَن ہٕنٛز مَدَر یہِ حظ چھِ أمِس یِمَن ہٕنٛز مَدَر أمِس چھُ ناو شہزادہ شاہ شی اِز بیٖن ڈایگنوزٕڈ وِتھ کارسِنوما أمِس چھُ برٛیسٹ کینسَر تہٕ یِمَن تہِ چھِ واریاہ پونٛسہٕ لَگان یِمو چھُ آلرٔڈی اَکھ لون کوٚڑمُت یِم چھِ کٕلاس فورتھ مُلٲزِم یِمو چھُ آلرٔڈی اَکھ لون کوٚڑمُت اینٛڈ ہی اِز پیِنٛگ بیک مگر أمِس چھِ پٮ۪وان رِگیوٗلَرلی کیٖموتھرپی ترٛاوٕنۍ تُہۍ ہیٚکِو وٕچھِتھ یِم سٲری رٔسیٖد یِمَن کۭژاہ پیمٮ۪نٛٹ چھِ پٮ۪وان کَرٕنۍ آن رِگیوٗلَر بیسِز تہٕ یہِ چھُنہٕ ہٮ۪کان ارشِد صٲب یہِ ٹوٹَل اٮ۪فٲڈ کٔرِتھ کِہیٖنۍ وٕچھِو حظ تُہۍ ہیٚکِو یِم وٕچھِتھ یِم سٲری رِپوٹٕس یِمَن ہٕنٛدۍ گٔے اٮ۪م آر آی ارشِد صٲب کوٗتاہ حظ ٹایم گوٚو أمِس یہِ پرٛابلِم آمتِس یہِ حظ یہِ گۄڈٕ حظ ٲس مِسِز کیٛاہ چھِ نہ یہِ حظ گٔے نہٕ حظ اچانک بٮ۪مار اَمہِ برونٛہہ حظ ٲسۍ أسۍ نِکَس کَران ٹرٛیٖٹمٮ۪نٛٹ 2013 پٮ۪ٹھ حظ اچھا تہٕ پَتہٕ کیٛاہ چھِ نہ أمِس تِژھ پھِرِ تہِ ٲسۍ أمِس وٕچھان بہٕ ٲس ٹھیٖک مہ گژھِ ٹھیٖک کَران کَران گوٚو پَتہٕ حظ مِسِز ہٕنٛز پرٛابلِم أمِس گوٚو حظ کیٛاہ چھِ نہ یہِ حظ برٛیسٹ ٹیوٗمَر ڈایگنوز تہٕ پَتہٕ پے حظ لٔگۍ أسۍ أمِس سۭتۍ حظ یِمَن دۄن ؤرۍیَن حظ وٕنہِ چھِ اَنڈَر ٹرٛیٖٹمٮ۪نٛٹ حظ سوورا اِنَسچوٗٹ تِہٕنٛز سُہ سٔٹفِکیٹ چھِ اَسہِ ییٚتی موٗجوٗد حظ لایف لانٛگ حظ ٹرٛیٖٹمٮ۪نٛٹ حظ اہن حظ تہٕ پَتہٕ تِژھ پھِرِ تہِ حظ کٔر مےٚ کٲم چوٗنٛکہِ بہٕ ٲسۍ میون مِزاجی اوس اَسہِ بَدَل حظ پَتہٕ کوٚڑ اَسہِ سُہ لون وون حظ تہٕ پَکنٲو یہِ حظ ییٚمہِ سۭتۍ مےٚ کٲفی سَفر ہیوٚکُس کٔرِتھ حظ سُہ چھُ تُہۍ وٕچھان حظ أنٛدۍ پٔتۍ پانہٕ تہِ تہٕ بہٕ گوٚوُس سَکھ پَرِ پرٛابلِم پَتہٕ اوس یہِ نِک بیٚیہِ حظ یہِ پرٛابلِم نِک سٕنٛز أمِس اوس چَلان حظ ٹرٛیٖٹمٮ۪نٛٹ بیٚیہِ بونٕز اَوَر ہاسپِٹَل یُس حظ سرینگر چھُ پَتہٕ ووٚن تِمو سانہِ تہِ ہیٚکہِ نہٕ یوکے گٔژھِتھ کِہیٖنۍ نِیُن سُہ تُہۍ ایمٕز پَتہٕ حظ کوٚر اَسہِ اورٕ یورٕ گٔے ایمٕز تَتہِ لوٚگ حظ یہِ ٹایم کٲفی وغیرہ تہٕ تَمہِ پَتہٕ حظ کوٚر تِمو ٹرٛیٖٹمٮ۪نٛٹ تہٕ پَتہٕ تِمو حظ ووٚن أمِس چھِ ٹوٹَل سٔرجٔری کَرٕنۍ تہٕ یہِ تہِ گژھِ گژھٕنۍ کیٛاہ چھِ نہ یہِ حظ یہِ ییٚتھۍ ؤریَس منٛز پَتہٕ ہسا ہٮ۪کو نہٕ زیادٕ بوٚڑ أسۍ کیٛاہ چھِ نہ یہِ گژھان اَسہِ بَچہِ پَتہٕ چھِ پرٛابلِم گژھان تہٕ یہِ اٮ۪ماوُنٛٹ ہٮ۪کان چھُس بہٕ ٹوٹَل حظ کٔرِتھ أمِس کوٗتاہ حظ لَگہِ لَم سَم اٮ۪ماوُنٛٹ مطلب یور کَرُن یہِ سورُے ٹرٛیٖٹمٮ۪نٛٹَس کوٗتاہ لَگہِ تقریٖباً اَکھ حظ سٔرجٔری چھِ یِم حظ نِیَر اٮ۪باوُٹ 14 lakhs بیٚیہِ گوٚوُس پَتہٕ خرچہٕ حظ رۄپیہِ 1-2 lakhs لَگَن اورٕ یورٕ خرچَس حظ تَتہِ تقریٖباً حظ لَگَن 17-18 lakhs رۄپیہِ ییٚمِس مےٚ ہٮ۪تھ حظ کَم سے کَم چھِ پٮ۪وان یہِ وَنہٕ سا ویٖک حظ اور ہاسپِٹَل حظ وَنہٕ سا ویٖک حظ پٔر مَنتھٕ پٮ۪وان گژھُن اَسہِ 2-3 پھِرِ حظ تہٕ أمِس گٔے کہِ آز تہِ چھِ یہِ پانَے وۄنۍ یہِ تُہۍ پِرٛژھوُس حظ یہِ چھِ آز تہِ حظ ٹھیٖک مےٚ چھِ کٔنڈرے آسان اَتھ نَرِ اَتھَس أنٛدٕرۍ کِنۍ مےٚ چھِ باسان تِژھٕے علامت چھِ مےٚ گژھان ییٚلہِ ییٚمہِ سۭتۍ مےٚ دود سِٹاٹ گوٚو مےٚ چھِ گژھان پنٛنہِ جایہِ تَلواس مےٚ چھِ خۄدا دِیِن اگر بیٚیہِ زیادٕ دود تُہۍ ہیٚکِو وِوَس وٕچھِتھ یِمَن ہُنٛد حالت بیٚیہِ ہیٚکِو تُہۍ یِمَن گَرُک تہِ حِساب کِتاب وٕچھِتھ کٕہٕنۍ سہارا چھُنہٕ مطلب 10,000 چھُ ٹوٹَل اِنکَم مَنتھلی ناٹ مور دین 10,000 تَتھ منٛز چھُ پٮ۪وان یہِ سورُے دَوا تہِ پَکناوُن أمِس بَچہِ سُنٛد ڈِزیٖز ہیٚکہِ نہٕ یِم ٹوٹَل ایٚفٲڈ کٔرِتھ کِہیٖنۍ کھیوٚن چیوٚن مطلب کِہیٖنۍ چھُنہٕ ہٮ۪کان اَتھ منٛز بیٚیہِ چھِ لونٕچ قِسط تہِ گژھان اَتھ منٛز تُہۍ ہیٚکِو پانَے سَمجِتھ وٕنکیٚنَس کَتھ پرٛابلِم منٛز چھِ یِم اَسہِ چھُ اللہ تعالیٰ ہَن کوٚرمُت سارنٕے سبب یہِ چھِ سٲنۍ ذِمہٕ دٲری یِمَن ہیٚلٕپ کَرٕنۍ وٕنکیٚنَس بہٕ کَرٕ ییٚمیُک یِمَن ہُنٛد اٮ۪کاوُنٛٹ نمبر یَتھ منٛز بیٚیہِ وِوٲرٕس یہِ چھُ یِمَن ہُنٛد اٮ۪کاوُنٛٹ نمبر جے اینٛڈ کے بٮ۪نٛک ٹی پی سوپور جے اے کے 0 trustee 0347 01 6x0 296 ارشِد حُسین شاہ یہِ چھُ یِمَن ہُنٛد موبایِل نمبر 9906583832 اگر کانٛہہ یور یُن تہِ یَژھان آسہِ یِم چھِ آدی پورہ سوپورَس منٛز بَسان اگر کانٛہہ یور آسہِ یَژھان یُن گرٛڈ سٹیشَن آ نِیَر گرٛڈ سٹیشَن ہٮ۪کَن تِم یور یِتھ یہِ میموری ہُنٛد کیٛاہ حظ پرٛابلِم ٲسِو تُہۍ وَنان میموری پٮ۪ٹھ گژھان یہِ کہِ مےٚ چھُ یاداشت دۄہ کھۄتہٕ دۄہ کَم گژھان حظ بَچَس اہن حظ بیٚیہِ چھِنہٕ ہٮ۪کان یہِ مطلب حظ وٕنکیٚنَس تہِ چھِ أسۍ وٕچھان حظ یہِ چھِنہٕ ہٮ۪کان حظ پیٛالہٕ پَنُن تُلِتھ
अच्छा तो मतलब अर्द लश तान एक्सपेक्टेड तो अत लगो तो अल्लाह ताला सुंद रुत नेको कार तुम अगर करन क्या टूरी कि तुम करन क्या नफरन पे अल्लाह ताला सुंद फजल यह तम तो मेल बे क्या यह माशरस मे चीज यह इंसानियत अगर तुम अस पे कर तुम कर अल्लाह ताला रहम तिहन तुम आज वोचमुत वनस फैमिली हज कंडीशन बहुत तक पुरजोर अपील करा कि वीडियो करू वायरल बेहतर यूत बो तूत सपोर्ट अगर कहूँ योर युन तसान फोन नंबर ये पे लिखित तुम हेकन पान विजिट कर डोनेशन खुद हेको तुम डायरेक्ट अकाउंट नंबर मज पोज सूजित थैंक यू वेरी मच अस्सलाम वालेकुम।